السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕچ اکھ معصوٗم بٔچی یۄس زن مارنہٕ آیہِ تہٕ ییٚمۍ یہِ مٲرمٕژ اوس، سُہ اوس یوٗ پی یُک روزن وول۔ دوستو، یتھ ویٖڈیوَس منٛز کرو أسۍ واقعس مُتعلق کتھ، مگر ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ تہٕ خاص کر کشمیٖر کٮ۪ن پیرنٹن خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ سٲنۍ چینل آسِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، کشمیٖر کہِ ڈسٹرکٹ کۄلگامٕچ اکھ سٲنۍ معصوٗم بیٚنہِ، ییٚمِس زن ایج ٲس 11 ؤری، تٔمۍ سُنٛد ناو خوشبوٗ جان ٲس۔ وننہٕ چھُ یِوان کہِ خوشبوٗ جان ٲس سمر ویکیشنہِ منٛز پنُن ماتامال گٔمٕژ تہٕ ییٚتہِ زن یہِ دُکانس پٮ۪ٹھ اکھ چاکلیٹ اننہِ گژھان چھِ، تٔتھۍ دوران چھِ أمِس اکھ گٲڑۍ ٹاس دِوان تہٕ یتھ منٛز یہِ واریاہ زیادٕ زخمی چھِ گژھان۔ پتہٕ چھِ یِوان یہِ ہاسپٹل واتناونہٕ، مگر ڈاکٹر چھِنہٕ أمۍ سُنٛد زُو ہٮ۪کان بچٲوِتھ۔ اَمہِ پتہٕ چھِ جموں کشمیر پُلیٖس اکھ FIR درٕج کران تہٕ انویسٹیگیشن چھِ شروٗع کران۔ تہٕ وۄنۍ آز تقریباً 6 دۄہہِ پتہٕ چھُ سُہ قٲتِل آز اریسٹ یِوان کرنہٕ۔ وننہٕ چھُ یِوان، یہِ قٲتِل چھُ اوسمُت یوٗ پی یُک روزن وول تہٕ ایکسیڈنٹ کرنہٕ پتہٕ اوس یہِ واپس یوٗ پی ژوٚلمُت تہٕ جموں کشمیر پُلیٖسن اوٚن یہِ تتہِ پٮ۪ٹھ واپس رٔٹِتھ۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھِ أسۍ جموں کشمیر پُلیٖسس سیلیوٹ کران، تِکیازِ قٲتِل اوس واریاہ زیادٕ دوٗر روزان، مگر تَمہِ پتہٕ تہِ اوٚن جموں کشمیر پُلیٖسن سُہ کیس سالو کٔرِتھ، گرفتار کٔرِتھ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، مگر کمنٹن منٛز ؤنۍزیو تُہۍ ضروٗر کہِ أمِس قٲتلس کُس سزا گژھِ یُن دِنہٕ۔ بیٚیہِ مِلو وۄنۍ أسۍ نٔیِس أکِس ویٖڈیوَس منٛز۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ توٚتام تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔